السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، بہٕ چھُس تۄہہِ برٛونٛہہ کِنۍ کلامِ خادم محمد الطاف یژھان پیش کرُن، یِم روزن وٲلۍ چھِ قلم آباد منٛزپورہ مورٕکۍ۔ کلامُک عنوان چھُ سانہِ زمانُک مجنوٗن، تہٕ کلام چھُ یِتھ پٲٹھۍ۔ بٕڈن بُزرگن ہٕنٛز قدٕر کرٕنۍ تہِ گژھِ ہیٚچھِنۍ یِمن نِش۔ عملہِ ورٲے علمٕکۍ کرٛیٖلۍ کھنٕنۍ تہِ گژھِ ہیٚچھُن یِمن نِش۔ پمفلٹ پٔرِتھ مُجتہد بنُن تہِ تہِ گژھِ ہیٚچھُن یِمن نِش۔ مغربس مُطابق عمر گُزارٕنۍ تہِ تہِ گژھِ ہیٚچھُن یِمن نِش۔ فتوا دِنۍ کِتھ گژھن تہِ تہِ گژھِ ہیٚچھُن یِمن نِش۔ ژٕ وۄتھ کیٛاہ سوشل میڈیا تہِ منٛگان نجات یِمن نِش۔ سُنن کیٛاہ فرض ترٛاوُن تہِ تہِ گژھِ ہیٚچھُن یِمن نِش۔ سیٖنس دب دِتھ دٔلیٖل دِنۍ تہِ تہِ گژھِ ہیٚچھُن یِمن نِش۔ مستس حالہِ بد کرُن تہِ تہِ گژھِ ہیٚچھُن یِمن نِش۔ ریشس نٔے نٔے کھال بناوٕنۍ تہِ تہِ گژھِ ہیٚچھُن یِمن نِش۔ خٲدِم کیٛاہ ونہِ، کیٛاہ کیٛاہ گژھِ ہیٚچھُن یِمن نِش۔ یہِ نہٕ ہیٚچھُن پزِ، تہِ تہِ پزِ ہیٚچھُن یِمن نِش۔ باقی والسلام۔